تۄہہِ چھُو بقایا اَتھ سُہ۔ ؤلِو مۄکلٲیِو۔ تَل سا یہِ کھۄر دِ۔ اَمہِ مٔنٛزۍ چھُ۔ آز چھا ژھانٛڈان یِم کانٛہہ؟ آز ژھانٛڈان مٔنٛزۍ مٔنٛزۍ۔ اچھا۔ حجَس نِوان۔ اچھا۔ چھِ حجَس نِوان۔ اچھا۔ مےٚ کٔرۍ زٕ ترٛےٚ پرٛے حج والٮ۪ن تہِ۔ ٹھیٖک۔ یِم چھِ لگان تَتہِ۔ یِم چھِ حجَس پٮ۪ٹھ۔ گوٚو، أزکِس زمانَس منٛز تہِ چھُ یہِ گاسُک پُلہور اَکھ معنہ تھاوان، اَکھ ضروٗرت پوٗرٕ کران۔ یُس زَن اَسہِ یِمو ہوو پُلہور بَناوُن، اَتھ أنٛدۍ أنٛدۍ وَنان۔ گۄڈٕ چھُ یِوان اَتھ وَر کھالنہٕ تہٕ رَز بَناونہٕ، یُس زَن اَسہِ برونٛٹھٕے ووٚن۔ اچھا، گورنر صٲبَن تہِ کٔر تُہٕنٛز کَتھ پروگرامَس منٛز۔ کیٛاہ باسیو تَمہِ ساتہٕ؟ اچھا، اگر تَتھ دورَس منٛز تُہۍ ٲسِو یہِ مثال کے طور پر پُلہور بَناوان، اَتھ کٔژ پونٛسہٕ یا اَتھ کوتاہ یہِ دانہِ یا توٚمُل ٲسِو تُہۍ رَٹان؟ تہٕ گۄڈٕ چھُو تۄہہِ یہِ رَز وُٹھان۔ گۄڈٕ گٔے رَز، پَتہٕ گٔے پُلہور۔ تہٕ وۄنۍ یہِ سایز، مطلب، کوتاہ بوٚڑ چھُم بَناوُن، کوتاہ لۄکُٹ چھُم بَناوُن، سُہ کِتھ کٔنۍ چھُو تُہۍ کران تَمیُک انداز؟ أسۍ چھِ بَناوان پانہٕ۔ اچھا۔ السلام علیکم۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ وٕنکیٚس چھُس بہٕ أکِس خوٗبصوٗرت پہاڑی ہٕنٛدِس دامنس منٛز۔ یہِ چھُ کہنوسٕچ جاے، یُس ضلعہٕ بنڈپوریُک اکھ دوٗر دراز خوٗبصوٗرت گام چھُ۔ تہٕ یہِ چھُ شہرِ سرینگرٕ پٮ۪ٹھٕ الہٕ پلہٕ 100 کلوٗمیٹر دوٗر۔ تہٕ یتھ خوٗبصوٗرت جایہِ وُچھ اسہِ اکھ خوٗبصوٗرت چیٖز، سُہ یہِ زِ 94 وُہُر اکھ بُزرگ چھُ تتھ لُکہٕ رٮ۪وایتہِ تھپھ تھٲوِتھ، ییٚمِچ نہٕ وۄنۍ اسہِ کٲشرٮ۪ن ضروٗرتھٕے چھےٚ۔ تہِ ووٚنُم تَمہِ موٗجوٗب، تِکیٛازِ یہِ بُزرگ چھُ تِم چیٖز بَناوان، یِم بذاتِ خۄد أزکِس زمانَس منٛز اَسہِ ضوٚرتھٕے چھِنہٕ۔ مگر یِم کیٛازِ چھِ بَناوان، کَمہِ باپَتھ چھِ بَناوان، یہِ بَنٲوِتھ کیٛاہ چھُ یِمَن حٲصِل سَپدان، تہِ پرٛژھو یِمنٕے۔ یِم بُزرگ چھِ اَسہِ ییٚتٮ۪تھ بِہِتھ تہٕ یِمَن سۭتۍ کَرو أسۍ کَتھ۔ السلام علیکم۔ بَب، تُہۍ چھِو حظ ٹھیٖک؟ خۄش پٲٹھۍ۔ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ یَتھ خوٗبصوٗرت جایہِ چھِو تُہۍ بِہِتھ، گاسہٕ لووا اَتھَس کیٛاہ تھٲوِتھ۔ گۄڈٕ ؤنۍ تو، اسمِ شریٖف کیٛاہ چھُو تۄہہِ؟ مےٚ چھُ صمد گنایی ناو۔ عبدالصمد گنایی۔ تہٕ وٲنٛس کیٛاہ آسہِ تقریٖباً تۄہہِ؟ کیٛاہ؟ وٲنٛس کیٛاہ آسہِ؟ ایج؟ ایج آسہِ مےٚ چھِ 90 زیادٕ۔ 90 زیادٕ۔ آ۔ تہٕ یَتھ باغہٕ ٹُکرَس منٛز چھُو تۄہہِ بِہِتھ یہِ گاسہٕ لوف ہٮ۪تھ۔ آ۔ کیٛاہ چھُو بَناوان؟ پُلہور۔ پُلہور؟ آ۔ کۭتیٛاہ پُلہٕرۍ آسَن وٕنِس تام بَنٲومٕتۍ؟ او، شُمارَس چھُنہٕ، ییٚتہِ بہٕ بَڑیومُت چھُس۔ آ ہاں۔ تِمَن دۄہَن ٲسۍ کَران أسۍ پرٛہرِ۔ اَہَن حظ۔ بہٕ اوسُس 30 وُہُر، ہیٚچھان پرٛہرِ کَرٕنۍ۔ اَہَن حظ۔ تہٕ تِم ٲسۍ بوٗٹھ۔ آ ہاں۔ تِم ٲسۍ أسۍ پرٛہرِ لاگان۔ اَہَن حظ۔ یہِ اوس کَران پرٛہر پانٛژھ زٕ، یہِ اوس کٕنان۔ اَہَن حظ۔ یہِ گُزار ما اوس؟ نہ، نہ۔ بَس تی ٲسۍ کَران۔ ٹھیٖک۔ سُے گُزار۔ ٹھیٖک۔ تہٕ بوٗٹھ ووٗٹھ ٲسۍ۔ ٹھیٖک۔ تہٕ آزے وۄنۍ بوٗٹھ تہِ ساسَن، 5000، 10,000 ہٕنٛدۍ بوٗٹھ ٲسۍ لاگان، تیٚلہِ کیٛازِ تُہۍ آز بَناوان یِم؟ آز چھِنہٕ وۄتھان، آز چھِ کُنہِ ساتہٕ وۄتھان۔ اچھا۔ آ۔ شوقا کران پوٗرٕ۔ شوق، آز بوٗٹھٕے۔ اچھا۔ تَلہٕ حظ، اَسہِ تہِ ہٲیتو تُہۍ کِتھ کٔنٮ۪تھ چھِو بَناوان یہِ پُلہور۔ اَہَن حظ، ٹھیٖک۔ یہِ چھُو گۄڈٕنٮ۪تھ تُہۍ رَز وُٹھان اَمِچ۔ اچھا۔ پَتہٕ کَرو پُلہور۔ وۄنۍ چھُ اَکھ۔ آ ہاں۔ تہٕ یِم أڑۍ پُلہٲرۍ چھِ یِمو بَنٲومٕتۍ، یِم چھِ الگ الگ سایزَن ہٕنٛدۍ۔ یہِ چھُ بوٚڑُے، لۄکٹُے پَہَم، یہِ چھُ بوٚڑ پَہمَتھ۔ تہٕ وۄنۍ چھُ اَسہِ غرض، أسۍ وٕچھو یہِ پُلہور شروٗع پٮ۪ٹھ یہِ بَنان کِتھ کٔنٮ۪تھ چھُ۔ تہٕ حٲج صٲب چھِ اَسہِ ہاوان۔ حٲج صٲب، ییٚلہِ تۄہہِ پرٛون پَنُن لۄکچار پٮ۪وان چھُ یاد، زیادٕ کۄس کَتھا یاد پٮ۪وان؟ کیٛاہ؟ یی حظ، لۄکچار اوس شٲہی۔ شٲہی۔ پرٛہرِ کیٛاہ ٲسۍ بَناوان؟ آ۔ شٲہی اوس۔ آ ہاں۔ بوٗٹھ شوٗٹھ ٲسۍ اَنان کینٛہہ۔ آ ہاں۔ تہٕ کیٛاہ حِسابا تۄہہِ باسان تَتھ زمانَس تہٕ أزکِس زمانَس منٛز؟ کانٛہہ فرقا؟ أزیُک زمانہٕ چھُ اَصٕل۔ أزیُک چھُ اَصٕل۔ آز چھِ بوٗٹھ یہِ پرٛٮ۪تھ۔ آ ہاں۔ تِمَن دۄہَن ٲسۍ پرٛہرِ یٲتۍ لاگان۔ اچھا، اگر تَتھ دورَس منٛز تُہۍ ٲسِو یہِ مثال کے طور پر پُلہور بَناوان، اَتھ کٔژ پونٛسہٕ یا اَتھ کوتاہ یہِ دانہِ یا توٚمُل ٲسِو تُہۍ رَٹان؟ پٔتمٮ۪ن زمانَن رۄپَے۔ اچھا، دانہِ وغیرہ؟ دانہِ سیر، توٚمُل سیر بَس۔ اچھا۔ یہِ تہِ اوس آسان خاص۔ آز چھا ژھانٛڈان یِم کانٛہہ؟ آز چھِ ژھانٛڈان مٔنٛزۍ مٔنٛزۍ۔ اچھا۔ حجَس نِوان۔ اچھا۔ چھِ حجَس نِوان۔ اچھا۔ مےٚ کٔرۍ زٕ ترٛےٚ پرٛے حج والٮ۪ن تہِ۔ ٹھیٖک۔ یِم چھِ لگان تَتہِ۔ یِم چھِ حجَس پٮ۪ٹھ۔ آ۔ گوٚو، أزکِس زمانَس منٛز تہِ چھُ یہِ گاسُک پُلہور اَکھ معنہ تھاوان، اَکھ ضروٗرت پوٗرٕ کران۔ تہٕ گۄڈٕ چھُو تۄہہِ یہِ رَز وٕٹھان؟ گۄڈٕ گٔے رَز، پَتہٕ گٔے پٔہر۔ تہٕ وۄنۍ یہِ سایز، مطلب، کوتاہ بوٚڑ چھُم بَناوُن، کوتاہ لۄکُٹ چھُم بَناوُن، سُہ کِتھ کٔنۍ چھُو تُہۍ کَران تَمیُک انداز؟ أسۍ چھِ بَناوان پانہٕ۔ اچھا۔ ہیٚچھنومُت چھُوٕ کٲنٛسہِ یہِ زُریو منٛز یا شُریو منٛز؟ کٲنٛسہِ تَگان بیٚیہِ بَناوُن؟ نہ سا، مےٚ چھُ پانَے ہیٚچھمُت، أسۍ ٲسۍ واریاہ آسان۔ پَتہٕ ہیٚچھ مےٚ تَتہِ۔ اچھا، یہِ کۭژاہ زیٖٹھ گژھِ یہِ رَز آسٕنۍ؟ اَتھ گژھِ اَکھ لوب آسُن، وٕچھ۔ اچھا۔ اَہَن حظ۔ تہٕ یِم چھِ تھاوان نٮ۪ٹھَس منٛز یہِ بنٛد تہٕ تَمہِ پَتہٕ چھِ باقیَن ہَن اَتھ یِوان وَر کھالان، ییٚمہِ سۭتۍ یہِ رَز چھِ بَنان۔ دَرِ سان ییٚکیٛاہ۔ وُمرِ ہٕنٛدِس یَتھ مرحلَس پٮ۪ٹھ وٲتِتھ تہِ چھِو تُہۍ ہٮ۪کان یہِ بَنٲوِتھ۔ تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز کرامت۔ ییٚتہِ چھُ آسان 60 وُہُر یا 50 وُہُر نفر گوٚمُت، سُہ چھُ آسان دربِستر۔ اَسہِ چھِ آسان بے ہٮ۪کتی۔ أزکِس زمانَس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تی حظ حٲج صٲب؟ اَہَن، پوٚز حظ چھُ۔ تہٕ یہِ چھُ محنتَس تھوٚمُت یہِ صِفت زِ یہِ چھُ گوٚمُت یِتہِ محنت۔ نِچہِ۔ اچھا۔ اچھا، گورنر صٲبن تہِ کٔر تُہنٛز کتھ پروگرامس منٛز۔ کیٛاہ باسیو تمہِ ساتہٕ؟ مےٚ بوٗز نہٕ، بہٕ کیٛاہ وَنہٕ؟ مےٚ بوٗز نہٕ۔ اچھا، تۄہہِ ووٚنوٕ نا کٲنٛسہِ ریڈیوَس پٮ۪ٹھ ٲس کتھ چلان تُہنٛز؟ نہ۔ کِہیٖنۍ نہٕ؟ شُرٮ۪و یوت ووٚن، بس۔ اچھا۔ ییٚمی یوت۔ اچھا، پتہٕ کیٛاہ ووٚنُکھ؟ پتہٕ کیٛاہ وَنو؟ خۄش حظ گٔے، اَدٕ تِم حظ کَتھ گٔے، پتہٕ گوس بہٕ خۄش۔ پتہٕ ما چھِ یاد روزان سورُے لۄکچار۔ صحیح۔ اِنسان بٕڈیو، پتہٕ چھُ سورُے مَشان۔ یُتھُے یُہُس یِم حجس گٔے تہٕ کۭتیٛاہ پٕلہٕرۍ نِیِکھ؟ زٕ ترٛےٚ۔ ترٛےٚ نفر۔ یہِ زیادَن چھَنہٕ پَے کینٛہہ۔ نہ، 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 اَتہِ یِمَن پَتہ چھِ تِمٕے نِنۍ۔ اچھا۔ وۄنۍ چھِ تَتہِ لَگان سیٚکہِ مٔنٛزۍ۔ اچھا۔ گوٚو، أسۍ وَنو یہِ کَتھ، یُس أسۍ وٕچھَن وول چھُ، تِمَن وَنو ضروٗری، اگر تورُک ناد آسیو، اللہ تعالیٰ سوٗزِن تورُک ناد سارنٕے، زِ اَسہِ میلہِ سُہ زِیارت کَرٕنۍ عربٕچ۔ تہٕ یُس یہِ چیٖز چھُ پُلہور، یہِ بوٗز مےٚ تہِ آز فٔسٹ ٹایم زِ یہِ چھُ سیٚکہِ پٮ۪ٹھ تَتہِ لَگان۔ گوٚو، حٲج صٲبَن ہِنٛدِ خٲطرٕ چھےٚ یہِ بَڑٕ اَہَم کَتھ۔ اگر تِم یورَے نِن یہِ بَنٲوِتھ تہٕ تِمَن باسہِ نہٕ سیٚکہِ پٮ۪ٹھ سُہ پَتہٕ پَکُن زیادٕ تکلیٖف دہ کِہیٖنۍ تہِ۔ تہٕ بہرحال، یُس یہِ چیٖز چھُ، یہِ چھُ اَڑیو حٲج صٲبو آزمومُت، تی حظ؟ تہٕ پَتہٕ چھےٚ یَس یَس پَے چھےٚ لٔجمٕژ تہٕ سُہ چھُ وۄنۍ پَتہٕ۔ یہِ چھا بوٗٹھ تَتان؟ تَوَے۔ اچھا۔ یہِ چھُنہٕ تَتان۔ پرٛوٹھ چھُنہٕ تَتان کینٛہہ۔ پُلہور۔ بیٚیہِ چھُ پرٛوٹھ گژھان لوٚت پَکناوُن۔ ٹھیٖک۔ سُہ چھا تُہۍ یِتھَے کٔنۍ بَناوان، أنٛدۍ أنٛدۍ تہِ تھاوان بنٛد، یُس تِم چھِ نِوان؟ نہ، نہ، اَتھ چھُ یِوان یِتھ کٔنۍ، یہِ چھُنہٕ یِوان تھاونہٕ کِہیٖنۍ۔ اچھا۔ یہِ تہِ نہٕ کینٛہہ۔ اچھا۔ یہِ چھُ یِوان ییٚتہِ پٮ۪ٹھ یِتھَے کٔنۍ تھاونہٕ، پَتہٕ کَرُن کھول۔ اچھا۔ بدل اوج یِوان۔ اچھا۔ اَتھ کٕم خٲصیت آسہٕ اَتھ پُلہٲرِس؟ اَتھ چھِ اَکھ آسان رٕژ گژھان۔ اَتھ ٲس نہٕ گژھان کینٛہہ؟ نہ، نہ، یَتھ چھِنہٕ گژھان۔ بیٚیہِ؟ گوٚو مٲنٛچھ چھِس کَم پَہَن۔ وٲنٛس چھِس کَم۔ دۄہَے نیران، اَتھ چھِ زٕ دۄہ بَس۔ یہِ تہِ چھُ وٲنٛس۔ گوٚو ییٚلہِ تُہۍ لۄکچار ٲسِو بَناوان، تۄہہِ ٲسِو پرٛٮ۪تھ دۄہ پٮ۪وان بَناوٕنۍ وَنٛدَس منٛز؟ پرٛٮ۪تھ دۄہ اوسُس بہٕ بَناوان۔ اچھا۔ آ۔ وٲنٛس چھا اَتھ کَم، چوٗنٛکہِ یہِ چھُ گاسَے پوٚتُس، چھُنہٕ حظ؟ تَمہِ ساتہٕ اوس جَنت پوہر۔ گۄڈٕ گۄڈٕ ٲسۍ لاگان، تَتھ اوس بوٗٹھ آسان۔ پَتہٕ دۄہ کھنٛڈ گژھان، پَتہٕ ژھٮ۪نان۔ مگر اوس نہٕ کینٛہہ۔ یُس یہِ پُلہور چھِنہ أسۍ لاگان، اَمہِ سۭتۍ ما اوس کھۄرَن کانٛہہ تکلیٖف واتان؟ نہ، نہ، نہ۔ یہِ اوس موٚٹ دِوان۔ اچھا۔ نار کَڑان نٮ۪بر کھۄرَن۔ آ۔ اچھا، موٚہنی یا زَنہِ، تِم ٲسا ہِہی پُلہٲرۍ لاگان؟ آ، زَنہِ تہِ آسہٕ لاگان۔ مگر ہِہُے۔ آ۔ تَتھ منٛز اوس زَنہِ اوس بدل پُلہور۔ نِمہِ بغٲر۔ نِمہِ بغٲر، نِمہِ بغٲر۔ اچھا، اچھا۔ سُہ اوس یِتھ کٔنۍ آسان، یِتھُے۔ کالٹی ٲس۔ اَتہِ۔ یہِ کھۄر، یہِ کھۄر۔ اچھا، حٲج صٲب، یُس تُہُنٛد بچپن چھُ گُزریومُت، تَتھ منٛز تۄہہِ فاقہٕ زانٛہہ لوٚگمُت؟ لٔگۍ واریاہ۔ سختی ٲس نا۔ مطلب، کَمہِ قٕسمٕچ سختی ٲس؟ کیٛاہ سختی ٲس؟ بَتہٕ اوس کَم پَہَن، پونٛسہٕ تہِ اوس کَم پَہَن بَنان۔ پَتہٕ گوٚو وارٕ وارٕ گُزارٕ۔ تہٕ آز چھِ تَمے موٗجوٗب تۄہہِ باسان، آز چھِ شٲہی؟ آز چھِ اَصٕل پٲٹھۍ۔ سکوٗن ہا؟ سکوٗن، قرار، سُہ چھُ۔ سُہ قرار چھُنہٕ کینٛہہ، یُس آسُن گژھِ، سُہ چھُنہٕ کینٛہہ۔ تہٕ رَز گٔے مُکمل، یِم آسَن فُٹہٕ 5-6 یِمو بَنایمَژ، تہٕ اَمہِ پَتہٕ لاگَن یِم اَتھ پٕلہرٕچ سُہ آکار دیُن، شکٕل دِنۍ، تی حظ؟ آ۔ کھَنان بہٕ کیٛاہ کَرٕ؟ یہِ چھِ اَز ژیر وقت۔ لوٚگ اَتھ۔ گوٚو، یہِ کیٛازِ کوٚروٕ تۄہہِ اَتھ؟ یہِ گوٚو نِشان۔ نِشان، میٖژ۔ میٖژ۔ ہاں۔ کوٚر یِمو وۄنۍ اَتھ وول ہیوٗ تہٕ ترٛوو یِمو اَمے کِنۍ اَتھ گنٛڈ۔ گوٚو، یہِ چھُ نِشان تَلہٕ پَتیُک، تی حظ؟ آ۔ چھاپیُک نِشان۔ مٲنۍتو، یہِ چھےٚ کٲرۍگٔری کھۄرِ کٮ۪ن یِمن نٮ۪ٹھن تہٕ بیٚیہِ اَتھٕ کٮ۪ن اوٚنٛگجن درمیان۔ آ۔ یِمو سۭتۍ چھُو تُہۍ یہِ کسب وَنان۔ یہِ ژور رَزٕ کَرِ یِمو دۄگنہِ۔ تہٕ أسۍ تہِ چھِ وٕچھان اَمہِ پَتہٕ کیٛاہ کَرَن یِم۔ اَمہِ پَتہٕ کیٛاہ کَرَن بہٕ؟ یہِ چھُ بَس اَتھ نِشان وٕچھان اَسہِ حٲج صٲب برابر آیا۔ ترٛوو وۄنۍ یِمو دۄیو مٔنٛزۍ اَکھ گنٛڈ تہٕ بیٚیہِ دۄیو منٛز بیٛاکھ گنٛڈ تہٕ بیٚکہِ اَکہِ منٛز بیٛاکھ گنٛڈ۔ وۄنۍ لوگ یِمو وَنُن اَتھ، یہِ چھُ شاید اَتھ تَلہٕ پوٚت، تی حظ؟ آ۔ وٕنکیٚس چھُ پٕلہریُک یہِ ہیوٗ حِصہٕ بَنان۔ گۄڈٕ کٔمۍ آسہِ یہِ پُلہور بَنومُت ساروی کھۄتہٕ گۄڈٕ؟ ہاں؟ یہِ کٔمۍ آسہِ ہیٚچھنومُت یہِ پُلہور بَناوُن؟ یہِ ہسا بَنٲو اَسہِ پَتہٕ پانَے۔ ییٚلہِ حالات وٕچھ تِتھۍ۔ آ، پَتہٕ یہِ ہیٚچھان، حالات ہیٚچھناوان۔ اَکھ بَناوان، پَتہٕ بَناوان بیٛاکھ۔ آ۔ یہِ کیٛازِ ترٛووُن تۄہہِ یَلَے یہِ ہیوٗ؟ بہٕ ہاوَے اَتھ کیٛاہ گژھِ۔ اچھا، یہِ چھُ چھوپ وۄنۍ برٛونٛہِم۔ آ۔ اچھا، اوٚنٛگجَن ہُنٛد۔ آ۔ گژھِ وۄنۍ ہیوٚر ہیوٚر کَم کَم۔ یِم چھِ یِم اوٚنٛگجہِ بَناوان یِم، یہِ ہیوٗ۔ ییٚتٮ۪تھ گوٚو کَم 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 کَم، ہیوٚر تام گژھِ اَمہِ کھۄتہٕ تہِ کَم۔ أسۍ چھِ وَنان کٲسِب آسُن، کِتھ کٔنٮ۪تھ چھُ اَتھ وَر یِوان پوٚتُس کھالنہٕ تہٕ پایہِ تکمیٖلَس پٮ۪ٹھ واتناونہٕ باپَتھ چھُ اَتھ پٮ۪وان یہِ یِمَن پَتہٕ گنٛڈ کَرُن، تہٕ ییٚمہِ سۭتۍ یہِ تیار چھُ گژھان أکِس پُلہٲرۍ کھۄرَس منٛز۔ یہِ آسہِ سخت یِہَن کٲم اَتھ منٛز۔ کیٛازِ؟ یہِ چھُنہ پٮ۪وان برابر اَنُن کِتھ کٔنٮ۪تھ؟ یہِ یِمنٕے ترٛٲیِتھ۔ یِمَن ترٛٲیِتھ۔ اہن حظ۔ یِمَے گژھن برابر نِنۍ۔ ٹھیٖک۔ یِم آیہِ برابر تہٕ بَنیٛاو۔ بَس۔ ژھوٚٹ زیوٗٹھ گژھِ نہٕ گژھُن کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ تقریٖباً گوٚو اَسہِ یِہوٚے اوٚڑ گٲنٛٹہٕ ہیوٗ یِمَن وٕچھان برٛونٛہہ کَنہِ مُدعے گٔنٛڈِتھ زِ یہِ پُلہور کِتھ کٔنۍ گژھِ تیار۔ تۄہہِ آسہِ یِتھ کٔنٮ۪تھ پُلہور وٕچھمُت، مگر سون مُدعا مقصد اوس یہِ ہاوُن زِ یہِ کِتھ کٔنٮ۪تھ چھُ تیار گژھان، یہِ ہیوٗ ییٚمہِ ساتہٕ بَنان چھُ یہِ، ییٚکیٛاہ مُکمل ییٚمہِ ساتہٕ بَنان چھُ پُلہور کھۄر، اوٚتَتھ تام واتنَس منٛز کیُتھ کسب گژھِ آسُن تہٕ مٲہِرانہٕ کٲم چھےٚ یہِ، تہِ اوس اَسہِ یَتھ ویٖڈیوَس منٛز ہاوُن۔ یِم گٔے پٔتمہِ زٕ، برٛونٛہمہِ زٕ، تَمہِ پَتہٕ چہِ زٕ تہٕ پَتہٕ چھُ برٛونٛہہ کَنٮ۪تھ زٕ۔ سو أکِس توازنَس منٛز چھِ یِوان یِم بَناونہٕ۔ تہٕ مےٚ چھُ وٕنکیٚس یہِ اَتھَس کٮ۪تھ، یہِ چھُ بَڑٕ مُلایِم۔ تہٕ واقعی طور آسہِ ہے یہِ کھۄرَن مۄٹھ دِوان۔ أکِس مخصوٗص گیپہِ پٮ۪ٹھ، دوٗری پٮ۪ٹھ آسہٕ بَنایمَژ، تہٕ یہِ چھُ وۄنۍ اَتھ أنٛدۍ أنٛدۍ بَنان سُہ، یُس زَن یِمَن چَپلٮ۪ن منٛز یہِ کھۄر بنٛد چھُ اَسہِ گژھان، تہٕ سُے چیٖز چھُ وٕنکیٚس بَنان اَتھ پُلہٲرِس منٛز۔ 90% گٔے تقریٖباً یِمن کٲم مُکمل۔ تہٕ یِتھ پٲٹھۍ الحمدللہ گوٚو مُکمل یہِ پُلہٲرۍ کھۄر۔ تہٕ تۄہہِ آسیو یہِ سورُے اَمیُک پرٛاسٮ۪س، اَمِچ عمل وٕچھمٕژ زِ ٲخرَس پٮ۪ٹھ یہِ پُلہٲرۍ کھۄر یہِ کِتھ کٔنَتھ چھُ تیار گژھان۔ مگر ہاونُک اوس اَسہِ، یہِ اوس ڈیمو اَکھ یُس تۄہہِ آز ہووُ اَسہِ۔ تہٕ یہِ چھُ پُلہٲرۍ کھۄر مُکمل، یِم زَن عبدالصمد گنایی صٲبَن اَسہِ خٲطرٕ بَنوو۔ تہٕ اَسہِ گوٚو واریاہ وق ییٚتٮ۪تھ پرٛاران، بہٕ وٕچھِ مےٚ کیُتھ گژھِ یہِ پُلہور۔ یہِ چھُ زیوٗٹھ پَہَن تَوَے۔ یہِ چھُ میٛانہِ کھۄرٕ نِش رَژھ کھنٛڈ بوٚڑ پَہمَتھ۔ تہٕ خٲر، مےٚ لوگ یہِ تہٕ مےٚ گوٚنٛڈ یہِ پننی پٲٹھۍ، یِتھ کٔنۍ مےٚ توٚگ۔ تِکیٛازِ اَسہِ چھِ باقین باقین چیٖزن حٲل۔ بہٕ وَنہٕ تۄہہِ، یہِ چھُ بَڑٕ نرم باسان مےٚ۔ ہو سکتا ہے اَسہِ یی سختی یہِ لاگنَس منٛز، مگر یِمن ییٚمیُک عادت اوس آسان، تِمن اوس یہِ باسان شٲہِیا۔ تہٕ یہِ چھُ پُلہور یُس اَسہِ تیار گٔژھِتھ آز لوگ، تہٕ یِم ٲسۍ أسۍ کٲشِرۍ لاگان برٛونٛہہ۔ تہٕ یہِ ہٲیزیو پننٮ۪ن یِمن شُرٮ۪ن یہِ ویٖڈیو، تاکہِ تِمن تہِ لگہِ پَے یہِ پُلہور بنانے اوس، بنان کِتھ کٔنۍ اوس، اَمیُک پرٛاسٮ۪س کیٛاہ چھُ۔ تہٕ أزکِس وقتس منٛز چھُ یہِ تمدُنُک یہِ اہم چیٖز زِندٕ تھٲوِتھ عبدالصمد گنایی صٲب، یِم زن 90 پٮ۪ٹھ 95 ؤری وٲنٛسہِ منٛز آسن وٕنکیٚس یِم۔ تہٕ یِمن چھُ خۄدا صٲبن سُہ تاب دیُتمُت، سۄ ہٮ۪مت دِژمٕژ زِ وٕنکیٚس تہِ چھِ ہٮ۪کان یِم اَتھ رَزِ وارٕ کھٲلِتھ۔ اللہ تعالیٰ تھٲینَکھ سلامت تہٕ بیٚیہِ کٔرِنَکھ جزایہِ خیر عطا۔ تہٕ اگر یِہِنٛدِ دۄیہِ تہٕ یہِ ہٲیزیو پننٮ۪ن یِمن شُرٮ۪ن یہِ ویٖڈیو، تاکہِ تِمن تہِ لگہِ پَے یہِ پُلہور بنانے اوس، بنان کِتھ کٔنۍ اوس، اَمیُک پرٛاسٮ۪س کیٛاہ چھُ۔